گژھِ رسوائی مےٚ گژھِ بےزتی ییٚمہِ مٲدان لُکھ چھِ تماش وٕچھان یورٕ وول واپس بغدادُک جوان دپان جُنیدو ییٚتی بےزتی باسی بظٲہِر مگر بہٕ چھُسے گارنٹی دِوان قیامتٕکۍ دۄہ آسٮ۪کھ اعلیٰ مقامس پٮ۪ٹھ امام عالی مقام ترٛایی پانے مال نٲلۍ مےٚ ناکِر ٲسۍ باسے حسینی خاندانُک نوجوان مےٚ ٲس گری پتہ مےٚ چھُنہٕ طاقت تب کرنس مگر یہِ چھُم خیال بہٕ چھُس حسین سُنٛد خاندانُک روزن وول ژٕ کَرکھ مےٚ معاف اما جُنیدس یُتھُے اتھ لوگُن جُنید بغدادی پیوٚو پتھر ییٚلہِ پتھر پیوٚو بادشاہن پھِر بُتھُے دوٚپُن یہِ کیٛاہ معاملہ گوٚو کرٛٮ۪کھ دِژٕن جُنیدس او جُنید کھڑا گژھ دوٚیِم دب کر شروع ہتا دوٚیِم یہِ کٔرتن 100 دب جُنیدس آو مقام اَتھِ جُنیدس توٚر فِکرِ یہِ کُس خاندان بادشاہ دپن کٔژِم دب کر دوٚیِم دب یا گوٚو نہٕ مُجرا ییٚلہِ دوٚیِم کوٚرُن جُنید پیوٚو بیٚیہِ پانے پتھر بادشاہن دوٚپ پننٮ۪ن سِپاہین دوٚپنکھ أنِو مال ترٛٲیِو جُنیدس چپنہِ مال آز گوٚو ناکام میون پہلوان اللہ اللہ أمۍ بداو انعام دِنہٕ أمِس بغداد کِس جوانس جُنید بغدادی آو دربار منٛز نٮ۪بر کرنہٕ بادشاہن کوٚر خٲرج پننہِ دربار پہلوان دوٚپُن آز گوٚوس بے عزت آز روٗد نہٕ عزتھا کِہیٖنۍ آز گِرووُتھ میون وقارے مگر شامن چھُ جُنید بغدادی بسترس منٛز آرام تراوان یُتھُے آرام جُنیدن تروو وۄنۍ چھِ أچھ پٮ۪ٹھ أچھ گژھنَے میون نبی آو خوابس منٛز جُنید بغدادی یس آو رحمتُک نبی خوابس منٛز دوٚپُن او جُنید مُبارک چھُے مُبارک چھُے اے جُنید ول بوز وۄنۍ دُنیٲیی بادشاہن ترٲو یا چپٕنۍ نٲلۍ کیٛازِ میٲنِس خاندان کِس روزن وٲلِس کوٚرُتھ احترام سُہ بیوکھ پانہٕ پتھر سُہ تھووتھن سیٖنس پٮ۪ٹھ ول وۄنۍ بوز نبی چھُ اعلان کران قیامتس تام یِم تہِ اولیاء یِن تمام صوٗفیاے کرام یِن تمامن تھاوتھ تصوُفُک امام ییٚلہِ کُنہِ جایہِ تصوُفٕچ کتھ وتھِ صوٗفیتٕچ کتھ وتھِ تتہِ آسہِ ضروٗر جُنید بغدادی سُنٛد تذکر اور تمام صوٗفین چھُ رہبر تہٕ رہنما حضرت کوٚرُن احترام میٲنِس خاندان کِس روزن وٲلِس کیا گو دنیاہُک عزت وۄنۍ وٕچھِ قیامتٕکۍ دۄہ عزت سُہ آسٮ۪کھ امام حُسینس پتہٕ پتہٕ دٲخلہِ جنت امہِ کھۄتہٕ کیٛاہ میلہِ مگر یہ سمجھن پنن پنن مقام امی کو رحمتک نبیین بیان دپن ژےٚ چھے نہٕ پتہ اہل بیت کیا گو حضورو فرمو مثل اہل بیتی کالسفینۃ حضورو دوٚپ میٲنۍ اہل بیت چھِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ حضرت نوح سٕنٛز ناو ٲس تِتھے پٲٹھۍ یِتھ پٲٹھۍ ؤنِو سٲری یِتھ پٲٹھۍ حضرت نوح سٕنٛز تتھ کیٛاہ گوٚو نایہِ نبی صاحب کرن حدیث پاک بیان دوٚپُن میانٮ۪ن اہل بیتن ہٕنٛز مثال چھِ تِژھٕے یِژھ مثال حضرت نوح سٕنٛز ؤنِو سٲری حضرت نوح سٕنٛز نایہِ ہٕنٛز مثال ٹاٹھہِ نبیو تِمن کیٛاہ دوٚپُن من رکبہا یِم تتھ منٛز سوار گٔے نجات تِمو ساروٕے لوٚب نجات ییٚلہِ حضرت نوح سٕنٛز آبس منٛز ناو ٲس نژان سارنٕے گوٚو شک یِم ڈُبن سٲری مگر تتہِ ڈُبے سٲری یِم حضرت نوح سٕنٛدِ نایہِ منٛز روٗدۍ 270 نفر یا 260 نفر تِموٕے اوت لوٚب نجات نبی صٲبن دوٚپ میانٮ۪ن اہل بیتن ہٕنٛز مثال چھِ یِتھے پٲٹھۍ یِتھ پٲٹھۍ حضرت نوح سٕنٛدِ نایہِ ہٕنٛز مثال یِم اہل بیتن سۭتۍ محبت کرن پیار کرن نجات تِم لبن نجات یاد کرن امس حسینس کۭژاہ سلام شُبین ییٚمہِ کربلاہس منٛز اکھ لاش تُلِتھ خیمس منٛز دٲخل کرِ تِم پانہٕ اوس یِتھے پٲٹھۍ کیٛازِ پانہٕ اوسُس رۄبن اعلان کوٚرمُت اِنَّ اللَّهَ مَعَ الصَّابِریٖن اے حسین خۄدا چھُے صبر کرن والٮ۪ن سۭتۍ 270 جوانن حسینن کٔژ
दुसतन जवानन लाश मुबारक समराय कम इमामी आली मकामन यमन खीमस नजदीक मगर जुर्रत कोता इमाम आली मकामस यल इब्तिदा कर हुसैन करबल की सरजमीनस अगर इब्तिदा करो अम करबल की मंजरुक नबी सब ने रोज पे कित बड़ द्राव इमाम हुसैन मदीन पे अति गो पन्ने माज फातिमा ज़हरा से कब्र पे अति कम अल्फाज गुजर मेनो जवानो मेनो बुजुर्गो अगर पड़ दिल थावन वाले तो ना रोज ताब कस अकिस तो ना रोज होश हवास कस यल तुम वो हुसैन यल गो दर रोज़ मोहम्मद अरबी या रोज़ फातिमा ज़हरा या रोज़ हजरत अली मुर्तज़ा कुन मुखातिब गसित कम अल्फाज कर हुसैन इस्तेमाल या मक्कस मन वाजिद यल नबी रहमत सुन नवाज आली मकाम मक्कतुल मुकर्रमा वोद ये तफसील बयान बगसनो कुन के म्यानो जवानो बुजुर्गो ये थयु याद यल करबला हुसैन वोत कोत वनी सारी करबला इब्तिदाई दौर गोडनेथी गंड इमाम आली मकामन टेंट खेमन दितुन टेंट हाना यल टेंट मकलोवन दित अम पत जोलन नार क्या जोल थवन टेंटस नबी टेंटस नबी थवन नार इब्न जियाद बदबख्तन सूज नफरा आख पन्ने जमात मज याव आली मकाम सनिस दरबारस अंदर अम कर अल्फाज इस्तेमाल सठा दिल गो गमगीन हजरत इमाम हुसैन शहीद करबला ये बदबख्त आली मकामस गुड़िस पे सवार गसित अजी चढ़िस ग्रख नेरित दपन हुसैन नार क्या जोल ये नार दसुन नवुज बिल्ला तु नार दसुन नार थोता अमी जाल दिशका दिवन हायद मे दसुन नारस अम कर बद कलामी आली मकाम सिस दरबारस यम गई दिल मुबारकस पे असर करन करन यूता यस तालीम नबियन दिसमस हुसैनस अम गया वारिया बर्दाश्त आब ताब रूद हुसैनस दपन अम बदबख्तन कम कलाम कर वना आली मकाम ति दज नारस वना नबी सी नवाज दजन नारस अमिल बदबख्त छना पता बह क्या करन योड़ कोर आलो नबी सी नवासन आली मकामन दस्त मुबारक खड़ा करित अजीजन गिरक दमन अल्लाह आई परवरदिगारा वही बोसी म्योन दो क्या वनन दपन कज़्ज़बता या अदू अल्लाह आई खुदाई सिंह दुश्मनों से जुग अपजोर क्या कलाम जो करन रबा वही क्या वनन हुसैन दपन हुसैन दप आई रबा ये गोस दुनिया मज नार बजी गसुन मगर टाइम गोस लगुन यह गीत बड़ यह आव हुसैनस बोड़ कुन दपन ये जोलुस नार से दसुन आई रबा यह गोस ये दसुन नार यह चौन दीनुक दुश्मन अपजोर बदबख्त हुसैनन कर दो तवारीख लेखन दपन हुसैन वाले दस्त मुबारक बन यम रुकाये दस्त मुबारक बन कुन दपन परवरदिगार आलमीनन कर यह दुआ यद बड़ कबूल अमा अचानक खे गुड़ खेख पकन पकन गो बत सजो गुड़िस अक जंग अकिस सुराखस मज अकिस खोड़स मज यह बदबख्त आव कलवे लगावन रिकाबस मन फसोई जंग बदबख्तस यम यम नाजेबा कलमात कर इस्तेमाल यल रिकाबस मन खोर फसो जंत गो गुड़ पागल यह नचन अम छकरो यह सरसी गुड़ छुन रुक रुक नाव हेवन अकिस शाय गुड़ नार दजन युस यजीद यौ जोलमुत दपन यह गुड़ गो अम नार पे अथि कोरुन करार अथ नारस मन दोद यह बदबख्त यम आली मकाम सिद कर बेअदबी अथ लग अम पता ब्याक बदबख्त नमो कर सठा जुल्म इमाम आली मगर अफसोस आज मुसलमान हमदर्दी वथन कलम गोहन वथन वारियान हमदर्दी दपन हे यजीद नवज बिल्ला हकस पे अफसोस
شرم چھ تمن کلم گو مسلمانن تمن چھ ناراض محمد رسول اللہ اور تمن چھ یزید سن یہ پیار یوان محبت یوان افسوس چھ تمن مسلمانن ہن باپت مگر یہ ساری جماعت چھ محب اہلی چھوا کن کین سارے چھ محبت اور بدبخت تو امام ابن زیاد سن لشکر من نیرت یل پکن پکن گو عدید سن کرک امام علی مقام از ابتدائی حالات چھس بیان کرن تو وچو حسینن کوتا صبر کر کربلک مہرازن کوتا تلقین کر پنس عیال صبر یل کربلا اسمل بیاگ معاملہ گو امی یزیدی لشکر منزاو جوانا دبن حسینو بہاوی تریش دریائی فراتس بہاوی آب کوتا چھو دریائی فراتس امام علی مقام گو دبن پاک ساہاو کوتا آب اچھو آب شول مارن بٹھن سے چھو آب لگمت مگر اوڑ دل بد بختن آب ہوید کرک دبن حسین چون خاندان مارہن تریش باپت آئی حسین چہرس اد موسوم عیالس دمون اقدام تریش دریائی فرات مز حسینس کیا کہ حسین علیہ السلام دل دست مبارک تھود دعا کرن دبن ربا یم بدبختن دیوات نوی حسینس ازا آئی حسین وی ون کیا چی خدای شکرارن جنل دو حسین چچے تیز اجابت خدای سے بارگاہ مز کیا یہ تو چھنا یاد یل امام علی مقام مشکلیش حسین المشکلیش عجی لاڑے تشوی بارنگ حضرت علی المرتضاز دوپیس علی اسوان مشک کمیس رس لیکن حضرت علی دبر ماج ہیو بہت نفوز لگے ماج نش گو امام حسن تو امام حسین یہ پرسن باپت کم مشک لیش مز ماج نش یل دپان فاطمہ مالس گسو دپیس موجی اس آئی توڑ پھیرت اور وس واپس موج دپان یل علی پنس بابس محمد عربیس دشوی لختی جگر آئی کمس نش ونیو لول سان حسین سن لول ونیو کمیز نی در دربار محمد پروردگار تلنے حسین سن سایس تل یلیم آئی دشوی بارن در خدمت محمد عدی الرحمت کل نبی ازونک دبیل تاٹی نبی اس کربار نندن فضل ماشک کم چلیش مزرت نبی سب دپن علی المرتضاز نش گئیوت تم دیون نکین پنی ماج فاطمہ گئیو تم دیون نکین آئی ٹاٹ نبی وین کرس فاصل اس کیا جو کرن دبنک نبی کرن فاصل کیا آئی حسن حسین پتی کرنا آز فاصل آئی سانی نانا جان اس ون تل کس کری یمک فاصل دبنک آز کرنا وہ فاصل ذات پاکی حضرت اللہ کتابن من مختلف روایت آمس اکس من لکھت کہ ژوٗنٛٹھ اکھ اوس یہے لگو نبی صبن ہواہس من دوٚپنکھ ییٚتہِ مشکہِ پٮ۪ٹھ یہِ ژوٗنٛٹھ تمس مشک رٕژ لیکھِتھ بیٚیِس منٛز شمو یہ سات موتی یہ سات موتی تُجہِ نبی صبو یم ترایکھ ہیوٚر کُن دوٚپُکھ ییٚمِس ژور پٮ۪ن تٔمِس چھِ مشک صاف لیکھِتھ مختلف روایت چھِ اتھ متعلق اتھ پٮ۪ٹھ چھےٚ لڑائی کرنہٕ کینٛہہ کیٛاہ ترٛوو نبی صبن یہِ چھِ نبی صبٕنۍ مرضی تہٕ مےٚ کٔر یہ سا یہِ بیان دپان وۄنۍ چھُ ہواہس منٛز مشکہٕ دۄشوے چھِ تلہٕ رٔٹِتھ سبحان اللہ دپان پروردگارن کوٚر آرڈر جبریلس دوٚپنس آے جبریل علیہ السلام آج ژوٗنٛٹھِس کر زِحص اکھ تراو حسین سٕنٛدِ مشکہِ پٮ۪ٹھ بیاکھ تراو امام حسن سٕنٛدِ مشکہِ پٮ۪ٹھ ٹاٹھہِ نبیو یہ کیٛاہ دوٚپُن رۄبس تہِ گوٚو نہٕ برداش اگر بہٕ ونہٕ حسینن چھِ مشک لیٖچھمٕژ رٕژ حسن گژھِ ناراض اگر دبو امام حسنن چھِ لیٖچھمٕژ رٕژ تہٕ حسین گژھِ ناراض لہذا دۄشوٕنی ترٲیِو برابر یمن کٔرِو اعلان دۄشوٕنی بارنٮ۪ن چھُ مشک لیٖکھِتھ ٹھیٖک ییٚتہِ نہٕ یہِ فٲصلہٕ گژھِ اتھ چھُ وٕچھُن کوتاہ محبت چھُ کران نبی کس سۭتۍ ؤنِو سٲری اہلی اتھ چھُ وٕچھُن پروردگارس کوتاہ محبت اوس امام علی مقام علیہ السلام
یہ کوتا محبت چھو یمن اہل بیت رسولن سے کمس ذات پاک حضرت امی وننے قرآن مجید اسمز دی حکم دبنے کل اسلکم علیہ اجرا الا المودت فی القربا بچوس نتوئی اجر منگن کین معاوض منگن بدل منگن ربا دل کیا دبن الا المودت فی القربا توئی تھایو میانن اہل بیتن سے محبت ربن قربان محبت اہل بیتن سید دوپنے سید کر محبت یمن فی نبی کرن محبت وہیل دویم شخص آباد بخت دوپن حسین و چون خاندان مارہن تریش تریش کرن حسین گو دل مبارک سی تیزی پان حسین دل دست مبارک تھول دوپن ربا یہ تکیس مارن تریش تریش کرن مگر پاگان کیا تیل کیت نکے ریت نکے یم ساتھ ہمیز موت آئیس تمی ساتھ کیا پتا کہ ہمیز کروز موت لکھت موت لیکن والکس ونیو ساری موت لیکن والکس ذات پاکی حضرت جی عام لوگ سے دبن ہے حسین بچوں خاندان توئی کیا کہہ رہے نعوذ باللہ امی سو شہادت کو موت لکھمت کن نبی سبن کجر مونگ دعا کہ حسین کو اس نے شہید گا انشاء لیکھت نبی سبن دو کہ میون حسین گوس کربلاس میں شہید گسو پت دبا طاقت اس کرو اعتراض ہے نسد تمس طاقتی بلکہ حضور ونن یا اللہ کربلاس میں اس امتحان حسین لگے امس کر صبر عطا کیا کر صبر عطا یہ مانگنا نبی سبن یہ گوس شہید گسو یہ جو حضرت خالد بن ولید بڑی بڑی رضی اللہ تعالی امس تمنا گوس گسو شہید مگر گو نے بستر پر بھی خالد بن ولید حیات الصحابہ چلیس کتاب دیوبندی علماء مولانا محمد یوسف کاندیلوی اتمن لیکھن دپن امس سٹھا شوق کمیو بگوسس گسن شہید پانے لیکھن دپن پتہ یہ یلی بسترس پہ پیو بیمار یہ دپن خدایا مے شوق کمیو شہادت موت یہ جنگ کر میں مگر شہید گوس نا پروردگارا یہ کیا دپن امس ون کھوڑے دپ باقی صحابو دپن ہتا ژ کتہ گژھک شہید ژے چھنا حضورو دیتمت لقب سیف اللہ خدای سے ساری خدای سے اگر تو شہید جنگس من گیا کافر دبین اس پھڑرو خدای سے تلوار پروردگارن دوپ یہ گژھِ نہٕ مےٚ برداشت نبی صبن زبان بدلاوٕنۍ نبی صبن کلام بدلی نے اے خالد سم گژھک بسترس پہ انتقال کر مگر شہادت لبک نہ کیا نبی صبن دیت لقب سیف اللہ کافر دن پام نبی صبس دپن اس پھڑرو خدای سے تلوار مگر یہ امام علی مقام سن باپت نبی دپن یا اللہ حسینس کر دی صبر عطا یہ ونن کیا یہ گوس نہ شہیدی گس یہ چھن کنی شایلی وہاں وچھو مقام وہاں کر دعا موت چھن پائی کمس کم ساتھ چھ موت لیکت یہ سو چیزا یہ چھو اذا جا اجلہم لا یستخرون ذاتا ولا یستقدمون موت اچانک یلی ایون چھو نگیسی سیکنڈ پا یم ساتھ لیکت آشی سکرک انتقال چوادی پانون ٹائم سکرک انتقال مگر عالی مقام چھو پر ربا یہ میز گش سمود گسن یہ گش تریش تریش کرن وائن گشن چور دو لگی دپن یوز بد بخت اوڑے اومت گوڑس پیٹ گوڑس گو کہن تائیں گوڑ پیٹ سے دیو بن اما امس تش گوڑ دیون کھکڑ دیون اکی شاید چھن گوڑ یہ پتھر یل چھن پانی سپاہی آئی پانی یم یار دوست آیس یزیدی لشکر یمو پگنو یہ دریائی فراتس نے یام ام دریائی فراتس کن نظر ترو کات کن تریش کن ابھی اس نے حسین نمو تو تھی یہ تھی دریائی فراتس کن نظر تراون آت ترائی ہے تریش دام چاہیے یہ مود ہی گو واسلی جہنم چھٹ کرن مود کربل ہک مودان مزی یزیدی دویم نفر تھی یہ مل بد دعا کر حضرت امام علی مقام علیہ السلام اور یہ مر اہل بیت رسولن مقام کیا اللہ اکبر کبیرہ یہ وہی اہل بیت